اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس معلم نذیر احمد، UPS ترکہٕ پورِ پٮ۪ٹھ۔ آزٕ سٔتمہِ جمٲژ ہٕنٛز کٲشرِ کِتابہِ ہُنٛد سبق نمبر 12، ییٚمیُک عنوان چھُ ڈل۔ اَمہِ سبقُک دوٚیِم حصہٕ ییٚمہِ ویڈیو کہِ ذٔریعہٕ تۄہہِ تام واتناوُن یژھان۔ ٹاٹھیو گوٚبرو، یتھ دوٚیمِس حصس منٛز چھُ اَسہِ آزٕ پرُن۔ ڈلس چھِ ترٛےٚ باغ، یِمو منٛز اَسہِ بوٚڑ ڈل تہٕ لۄکُٹ ڈل پٔتمِس ویڈیوَس منٛز پٔرۍ۔ آز پرو اَمِچ ترٛیٚیِم باغن، یُس ساروی کھۄتہٕ بٔڑ تہِ چھُ، اَتھ چھِ وَنان سوٚدرٕ کھن۔ اَتھ مُتعلِق پرو أسۍ، یہِ سوٚدرٕ کھن کوٗتاہ بوٚڑ چھُ تہٕ اَتھ منٛز کٕم سبزی چھِ بَنان تہٕ لوٗکو کوٗتاہ آلوٗد کوٚر یہِ، کِتھ پٲٹھۍ کوٚرُکھ آلوٗد تہٕ اَمِچ وٕنکیٚنٕچ حالت کیٛاہ چھِ، أتھۍ پٮ۪ٹھ ترٛاوو أسۍ نظر۔ ٹاٹھیو گوٚبرو، سوٚدرٕ کھن۔ یہِ حصہٕ چھُ کوہِ ماراں یا زِرہار پربت کِس دامنس تام پھٔہلِتھ۔ اَمہِ کِس شُمالس منٛز چھُ یونیورسٹی، مغربس منٛز چھُس لال بازر تہٕ کوہِ ماراں۔ ڈل چھُ کُل عالمس منٛز ناماوار۔ لارنس صٲبن چھُ لیوٗکھمُت، ڈل سر چھُ شاید دُنیاہس منٛز ساروِیو کھۄتہٕ مٲرۍ موٚنٛد۔ دوٗر دراز مُلکو پٮ۪ٹھ چھِ سالہٕ مٔتۍ ڈل سٲلَس یِوان۔ شِکارن منٛز ڈل سٲل کرُن چھُ فرحت تہٕ تراوت بخشان۔ برونٛہہ کالہِ اوس اَمیُک آب سٮ۪ٹھاہ صاف تہٕ شوٚد۔ ڈلس منٛز چھِ واریاہ قٕسمٕچ سبزی وۄپدان۔ اَمیُک نَدُر چھُ سٮ۪ٹھاہ پسنٛد یِوان کرنہٕ۔ اَتھ سرس منٛز وۄپدن واجیٚنۍ پٔتٕر چھِ وۄگو تہٕ ژٲنٛگجہِ بیترِ یِوان وننہٕ۔ ڈل سر چھُ کٔشیٖرِ ہُنٛد شوٗب، کٔشیٖرِ ہُنٛد حُسن چھُ ڈل سر ورٲے اَڈلیوٚک۔ ڈلُک وجوٗد چھُ خطرس منٛز پیوٚمُت۔ اَتھ منٛز آسہٕ ؤہری وادو پٮ۪ٹھ اورٕ یورٕ پکناونہٕ یِنہٕ واجنہِ پتٕلۍ وار بناونہٕ یِوان۔ یِمن منٛز وۄنۍ آنتہٕ روٚس ہُرٮ۪ر سپُدمُت چھُ۔ لُکھ چھِ ڈل پُروان تہٕ زٔمیٖن بناوان، اَتھ زٔمیٖنَس پٮ۪ٹھ قبضہٕ کران۔ یِتھ پٲٹھۍ چھُ ڈل دۄہ کھۄتہٕ دۄہ شرُکان۔ شرُکُن گوٚو لوٚگ گوٚبرو تنگ گژھُن۔ لُکھ چھِ ڈلس منٛز بولہٕ براز، مومجام، لِفاف، گرو منٛز نیرن وول ژھۄٹھ تہٕ باقی غلاظت دٲرِتھ دِوان، ییٚمہِ سۭتۍ اَمیُک آب گنٛدٕ گژھان چھُ۔ ڈلُک ژوٚک پُرونہٕ یِوان چھُ تہٕ ڈل ژمان چھُ۔ یِتھ پٲٹھۍ چھُ ڈلُک ماحول آلوٗدٕ سپدان۔ اَسہِ پَزِ ڈل صاف تھاوُن۔ سرکار چھِ اَمہِ خٲطرٕ گنڈٕلۍ پٲٹھۍ کوٗشِش جٲری تھٲوِتھ۔ مگر لوٗکن پزِ پانہٕ تہِ اَمہِ خٲطرٕ کوٗشِش کرٕنۍ۔ یُتھ قُدرتٕچ یہِ ندرت تہٕ کٔشیٖرِ ہٕنٛز شوٗب بچاونہٕ ہیٚکہِ یِتھ۔ ٹاٹھیو گوٚبرو، تۄہہِ توٚروٕ فِکرِ کہِ لوٗکو کوٗتاہ گنٛدٕ چھُ یہِ ڈَلہٕ کوٚرمُت۔ تہٕ یہِ چھُ قُدرتُک اکھ تحفہٕ کٔشیٖرِ۔ اَسہِ پَزِ اَمِچ رٲچھ کَرٕنۍ، اَسہِ پَزِ یہِ بچاوُن، تاکہِ یہِ سٲنۍ شوٗب روزِ موٗجوٗد۔ ٹاٹھیو گوٚبرو، أتھۍ سۭتۍ ووت یہِ سبق، ییٚمیُک عنوان ڈَل اوس، اَنٛد۔ اِنشاء اللہ بیٚکِس ویٖڈیوَس منٛز واتناوو اَمہِ سبقٕکۍ سوالات۔ دِیِو توٚتام اِجازت، بِہِو خۄدایَس حوالہٕ۔ اللہ حافظ۔